سیپریٹ ڈیوٹی۔ أمِس ٲس سُے کَرٕنۍ۔ مےٚ کٔرۍ أمِس راتھ دۄیہِ ترٛےٚ پانٛژِ شیٚیہِ لَٹہِ فون۔ أمۍ ووٚن، دوٚپُن، مےٚ ژےٚ چھےٚ پَتہ ووٚنمُت کیٛاہ؟ دوٚپُن، یَتھ ہاسپِٹلَس منٛز چھِ مِشیٖن تہِ سارے خراب۔ أمِس اوس صُبحٲے 10 بَجے بٲگٮ۪ن نمبر، مگر شامَن 5 بَجے تہِ آسہٕ نہٕ مِشیٖن تہِ اَتہِ ٹھیٖک کِہیٖنۍ، لایٹہِ تہِ آسہٕ نہٕ کِہیٖنۍ۔ شامَن أمِس دیُت سجاد وانٮ۪ن سیوٚد مُشُک دیُتنَس زیادٕ، مطلب، پَتہٕ ووٚنہَکھ، دوٚپہَکھ، أمِس یی ہٮ۪س، ییٖتِس کالَس 10 تہِ بَجے، یہِ ٲس مٔمٕژ۔ تہِ ووٚنُکھ نہٕ کِہیٖنۍ، یہِ چھِ مٔمٕژ۔ اورٕ ٲسِس گُلکوز لاگان، اِنجَکشَن کَران، مگر آے میٛٲنِس بٲیِس ٲسۍ وَنان، دَپان ٲسِس، یہِ چھےٚ زِندٕ، یہِ چھےٚ گُلکوز تہِ نِوان، مگر یہِ حظ ٲس مٔمٕژ، یہِ حظ ٲسٕکھ مٲرمٕژ تِمو۔ پَتہٕ کٔرٕکھ مٲرِتھ، کٔرٕکھ یہِ ریفر شیٖریٖن باغ۔ آ، تِمو ووٚن پَتہٕ سیوٚد، دوٚپُکھ، یہِ چھِ ٲسمٕژ مٔمٕژ، یہِ حظ ٲس یہِ مٔمٕژ۔ یہِ حظ مےٚ ڈاکٹرو بیٚیہِ کٔمۍ۔ یہِ حظ ٹھیٖک ٲس نہٕ حظ، یہِ ٲس نہٕ حظ کَتھ کَران۔ أمۍ کٔر نہٕ حظ 5 بَجہِ مےٚ سۭتۍ کَتھ۔ أمۍ ووٚن حظ، بہٕ چھَس ٹھیٖک، ییٚتہِ چھِ ہاسپِٹلَس مِشیٖن تام پاوَر تہِ نہٕ کِہیٖنۍ۔ تیٚلہِ کیٛاہ گوٚوُس پَتہٕ؟ پَتہٕ کیٛاہ گوٚوُس؟ پَتہٕ کیٛاہ حظ گوٚو؟ یِتھ کٔنۍ أمۍ میٛٲنِس بٲیِس چھُ وٕنکیٚنَس گوٚمُت، تی گژھِ سجاد وٲنِس تہِ۔ یہِ چھِ وَنٲنی ییٚتہِ سٲری، مےٚ تہِ کیٛاہ نیرِ منٛز۔ مگر پوٚز گوٚو تیٚلہِ، ییٚلہِ تٔمِس سزا دِن۔ کیٛازِ غریٖبَن ہُنٛد تہِ گژھِ کانٛہہ بوزُن۔ یِم ٲسۍ سجاد وٲنِس۔ بیٚیہِ کھیٚنَس 2 لَچھ رۄپیہِ سیوٚد پونٛسہٕ۔ یِم بیٚیہِ بَس، بیٚیہِ نہ اوس أمِس دود، نہ اوس أمِس کانٛہہ۔ ییٚلہِ تٔمِس باسان چھُ، سُہ کیٛازِ بیوٗٹھ ژوٗرِ؟ تٔمِس کیٛازِ کُلُف سٲرسٕے تَتہِ؟ آز کوٗتاہ کال گوٚو تۄہہِ ہاسپِٹلَس منٛز؟ أسۍ گٔے راتھ صُبحٲے۔ ڈاکٹر کٔژِ لَٹہِ آو چیک اَپَس؟ أمِس حظ ٲسۍ تَتہِ، یہِ ٲس ییٚمہِ ساتہٕ ریفر ٲسٕکھ یور کٔرمٕژ شیٖریٖن باغ، اَتہِ ٲسۍ نہٕ ڈاکٹر کِہیٖنۍ۔ پَتہٕ آو أمِس اَصلی 10 بَجہِ بٲگٮ۪ن، ژایَس بہٕ تہِ، یِمو ووٚن، أمِس کٔرِو چینج۔ بہٕ ژایَس، مگر مےٚ تُل أمِس زنٛگ، أمِس آسہٕ نہٕ زنٛگہٕ وۄتھان کِہیٖنۍ، أمِس آسہٕ زنٛگہٕ گٔمژٕ شِستٕر ہِش۔ یہِ ٲس مٔمٕژ، مےٚ ووٚن یِمَن تَمے ساتہٕ، یہِ چھےٚ مٔمٕژ، یہِ چھُو نہٕ زِندٕ کِہیٖنۍ، أمِس اوس گژھان خوٗن۔ ییٚتہِ اوس أمِس خوٗن۔ مےٚ کٔر، أمِس اوس نہٕ کِہیٖنۍ، یہِ ٲس مٔمٕژ تَمہِ ساتہٕ۔ مےٚ ووٚن پَتہٕ تَتہِ أمِس أکِس، دوٚپمَس، یہِ چھا زِندٕ، یہِ بَچا؟ دوٚپُن، أمۍ سٕنٛز چانسٕز چھِ واریاہ کَم، یہِ چھِ ختم۔ مگر یہِ ٲس کٔرمٕژ ڈاکٹرَن ختم، یہِ ٲس مٲرمٕژ ڈاکٹرَن۔ بَس یی چھُ، باقٕے چھُنہٕ کِہیٖنۍ بیٚیہِ۔ وۄنۍ اگر تُہۍ یَژھان چھِو، دِیِو تٔمِس یِتھَے کٔنۍ سزا، تٔمِس تہِ گژھِ یہِ سٲنِس گَرَس گوٚو وٕنکیٚنَس۔ یہِ بٔچی مٲرٕکھ بے رحمی سان۔ 35 ؤرِش بیٚنہِ چھِ ییٚکیٛاہ، ڈیڈ باڈی چھِ ییٚکیٛاہ، IVF centre چھُ ییٚکیٛاہ۔ أسۍ چھِو تۄہہِ ویٖجوَلٕز وٕنکیٚنَس ہاوان، یہِ ویٖڈیو کٔرۍزیو شیئر، یَتھ فیملی سۭتۍ گژھِ اِنصاف گژھُن۔ اینستھیسیا چھُکھ زیادٕ دیُتمُت، دَپان 5 بَجہِ پٮ۪ٹھَے 11 بَجَن رٲژَن تام ہسا تھٲوُکھ یہِ۔ کٔژَن بَجَن تام تھٲوُکھ یہِ؟ تُہۍ چھِو 32 ؤرِش سٲنۍ بیٚنہِ، ییٚمۍ سُنٛد انتقال سپدیو، ییٚمِس اینستھیسیا چھُکھ زیادٕ دیُتمُت، 5 بَجہِ پٮ۪ٹھَے 12 بَجَن رٲژَن تام چھِ یہِ تھٲومٕژ چھکھ یِتھَے کٔنی پَڑا۔ یِمَن چھِ ٲسمٕتۍ وَنان، "پیٲرِو حظ تُہۍ، پیٲرِو حظ تُہۍ۔" تہٕ فاینلی وٕنکیٚنَس زندگی تہٕ موت چھِ دِنۍ اللہ تعالیٰ سۭتۍ، مگر أسۍ چھِ اُمید اَکھ ہٮ۪وان ہاسپِٹلَن نِش یا ڈاکٹرَن نِش۔ تہٕ دٔلیٖل کیٛاہ؟ بارہمولہ پٮ۪ٹھ چھِ یہِ فیملی، اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس تہٕ دیٖدار نبی کٔرنَس عطا۔ مےٚ کوٚر أتھۍ پٮ۪ٹھ واریاہ فون، یہِ IVF centre کُس حظ چھُ؟ یہِ چھُ حیدرپوٗرَس منٛز، ییٚکیٛاہ چھُ IVF centre. تہٕ دٔلیٖل کیٛاہ ٲس تۄہہِ أمِس تہٕ دٔلیٖل کِتھ کٔنٮ۪تھ گٔے تہٕ وجوٗہات کیٛاہ گٔے؟ تُہۍ کر آیوٕ یور IVF سینٹرَس پٮ۪ٹھ؟ أمِس حظ اصلی اوس أمِس سۭتۍ حظ یہِ کرن نگر حظ۔ ٹھیٖک۔ ہرکار IVF centre. ٹھیٖک۔ کُس IVF centre کرن نگرُک؟ ہرکار IVF centre. ٹھیٖک۔ پَتہٕ حظ ٲسۍ تور گژھان مٔنٛزۍ مٔنٛزۍ حظ۔ ٹھیٖک۔ تہٕ پَتہٕ کوٚر أمۍ شِفٹ حظ یور۔ ٹھیٖک۔ پَتہٕ آے أسۍ یور تہٕ پَتہٕ ٲس اَسہِ سٔرجری، پَتہٕ ٲس أمِس سٔرجری اَسہِ ترٛیٚیِمہِ، اوترٕ ترٛیٚیِمہِ حظ۔ ٹھیٖک۔ راتھ ترٛیٚیِمہِ۔ سٔرجری چھِ کَرٕنۍ۔ آ۔ راتھ اوس ڈیٹ أمِس سٔرجری۔ اَہَن حظ۔ ٹھیٖک۔ اَسہِ اوس صُبحٲے 8 بجے ٹایم حظ، تہٕ اَتھ، سُہ گوٚو نہٕ پَتہٕ 8 بجے کینٛہہ، سُہ حظ گوٚو شامَن 5 بجے بٲگۍ۔ ٹھیٖک، شامَس کوٚرُکھ 5 بجہِ پٮ۪ٹھ۔ آ، 5 بجے۔ پَتہٕ ییٚمہِ ساتہٕ یِمَن کوٚر نہ حظ أمِس، اوٚڑ گَنٹہٕ گوٚو نہ حظ أمِس کَران سٔرجری یِمَن۔ ٹھیٖک۔ یِمَن لٔج سُہ تِتر بِتر حظ تھوڑا۔ ٹھیٖک۔ یِم لٔگۍ اَندَر نٮ۪بَر نیرنہِ۔ ٹھیٖک۔ مےٚ پرُژھ یِمَن دٔلیٖل کیٛاہ چھِ۔ دٔلیٖل، یہِ چھِ، پیشَنٹ چھا ٹھیٖک؟ دوٚپُکھ، پیشَنٹ چھِ بِلکُل ٹھیٖک۔ ٹھیٖک۔ پَتہٕ آے یِم گٲنٛٹہِ پَتہٕ آے اورَے ڈاکٹر صٲب، دوٚپُن، "ژٕ یہِ یوٗرۍ۔" ٹھیٖک۔ ژٕ اَژھ اَندَر مےٚ نِش، پیشَنٹ چھُ ٹھیٖک، أمِس چھُ تھوڑا گوٚمُت یہِ، ٹھیٖک، ٹھیٖک۔ یہِ حظ گوٚمُت یہِ، کیٛاہ چھِ وَنان؟ اینستھیسیا۔ آ، اینستھیسیا۔ مُشُک چھُ گوٚمُت زیادٕ۔ مُشُک گوٚمُت زیادٕ۔ تہٕ تَوَے چھُ یہِ بے ہوش، أمِس لَگہِ تھوڑا ٹایم رِکَوَر گژھنَس۔ اَسہِ حظ گوٚو واریاہ ٹایم اِنتظار کَران کَران، یوٚتام یِم 12 تام گوٚو ٹایم۔ ٹھیٖک۔ یِم چھِ یِوان مٔنٛزۍ مٔنٛزۍ مےٚ وَنان، دِوان اَپڈیٹ، دَپان یِتھ پٲٹھۍ بَچہِ۔ یہِ چھُ IVF سینٹرُک أسۍ تۄہہِ دِوان۔ یہِ چھا تۄہہِ اَمے ہسپتالُک یُس تۄہہِ ییٚتہِ چھُو؟ اَتھ چھا رجسٹریشن وجسٹریشن کانٛہہ؟ نہ حظ، میڈم ٲس اوٚتام یہِ CMO چھُ، تِمو دوٚپ یَتھ چھِ اَسہِ رجسٹریشن۔ اَتھ چھا رجسٹریشنا وجسٹریشنا کینٛہہ؟ اَتھ چھا ناوٕے یِہوٚے یہِ ہرکار IVF centre? واریاہو کوٚر مےٚ فون، یہِ کُس حظ IVF centre چھُ؟ بہٕ آس تۄہہِ نِش بٕتھِ کَنٮ۪تھ، تیٚلہِ ؤنِو۔ مےٚ چھِ یہِ سِسٹر، یِم آیہِ کیٛاہ چھِ یور حظ۔ بچہِ اوس نہٕ یِمن آسان، یِمن اوس نہٕ بچہِ۔ تَمی خٲطرٕ ٲسۍ یِم یور آمٕتۍ۔ بِلکُل اَصٕل، نہ دود، نہ دگ، نہ کانٛہہ قٕصہٕ۔ یور آے، ییٚتہِ کٔرٕکھ کیٛاہ چھِ یہِ أمِس سٔرجری، پَتہٕ نِیَکھ مُمٕژ ہور حظ۔ ڈیڈ باڈی کٔرٕکھ ریفر پتہٕ۔ اہن حظ۔ یہِ چھِ أسۍ اکثر بیشتر وٕچھان یِمن ہسپتالن منٛز، یُتھُے مران چھُنہ کانٛہہ، پتہٕ چھِ تٔمِس یِم آکسیجن لاگان، ڈیڈ باڈی کران ریفر۔ ییٚمہِ ساتہٕ یور آیہِ، SHO صٲب آو، DSP صٲب آو، CMO madam آیہِ، ییٚتہِ وٕچھُکھ ییٚتہِ لاک لگٲیِتھ، ییٚتہِ چھُ کالے، مےٚ باسان صُبحٲے نیوٗمُت یہِ بٔٹِتھ یہِ ہسپتال۔ یہِ چھُ کالہٕ کالے یِمن، نہ چھُ ڈاکٹر اتٮ۪تھ کانٛہہ، نہ چھُ ہسپتالس منٛز کانٛہہ ییٚتٮ۪تھ۔ یہِ چھُ اِلیٖگل اوسمُت ڈاکٹر بیٚہوان ییٚتہِ۔ اِلیٖگل اوسمُت بیٚہوان۔ اِلیٖگل اوسمُت، کیٛاہ چھِ ٹھیٖک۔ اَتھ چھَنہٕ ٹوٹل رجسٹریشن۔ یہِ کٔمۍ ووٚن تَتھ چھَنہٕ رجسٹریشن؟ CMO madam تہِ ووٚن، SHO صٲبن تہِ ووٚن، دوٚپُن اکھ رٮ۪تھ برونٛہہ کٔر اَسہِ سروے، ییٚتہِ اوس نہٕ ہسپتالٕے کُنہِ۔ مطلب، یہِ چھُنہٕ کُنہِ لِسٹس منٛز اوسمُت یہِ ہسپتال اَتٮ۪تھ کینٛہہ؟ ٹوٹل نہٕ کِہیٖنۍ، ٹوٹل نہٕ کِہیٖنۍ۔ تُہۍ کَتہِ پٮ۪ٹھ، اگر یہِ اِلیٖگل اوس ہسپتال، تُہۍ کَتہِ پٮ۪ٹھ کٔرِو ریفر یور؟ أسۍ حظ ٲسۍ کرن نگرٕ یِوان گۄڈٕ۔ یہِ چھا کرن نگرٕ تہِ ٲسمٕتۍ بیٚہوان؟ کرن نگرٕ۔ ڈاکٹر صٲبس کیٛاہ چھُ ناو؟ ڈاکٹر سجاد وانی حظ۔ ڈاکٹر سجاد وانی۔ اَصلی اوس نہٕ کرن ڈاکٹر سجاد وانی ہُنٛد کیٛاہ کنٹیکٹ نمبر تۄہہِ؟ سُہ چھُ سُچ آف، تٔمِس کَرے سروے۔ Switch off. تٔمِس کَرے CMO madam تہِ کَرے فون تٔمِس، DSP صٲبن تہِ کَریو فون۔ سُچ آف، تِم چھِ غٲبٕے گٔمٕتۍ۔ دَپان کالہٕ کالے ہسا چھِ گٔمٕتۍ یِم، یہِ کیٛاہ چھُ یہِ، یِم چھِ گٔمٕتۍ کالہٕ کالے فرار۔ موقعس پٮ۪ٹھ چھِ یہِ فیملی وٕنکیٚنس، یِم چھِ ییٚتٮ۪تھ بِچٲرۍ، یِم چھِنہٕ کِہیٖنۍ منٛگان، یِم چھِ منٛگان اِنصاف۔ یِم چھِنہٕ بیٚیہِ کِہیٖنۍ منٛگان۔ کنسٔرن پُلیٖس چھُ ییٚتٮ۪تھ، SHO صٲب چھُ موقعس پٮ۪ٹھ۔ مرنس ہیٚکہِ نہٕ مول موج تہِ کٔرِتھ کِہیٖنۍ۔ مگر تُہۍ ؤنۍ تو مےٚ اکھ چیٖز کتھ، أمِس یہِ ڈاکٹر صٲب مارو نا أسۍ، یہِ کیٛازِ ژوٚل؟ ہسپتال کیٛازِ گوٚو بنٛد؟ اگر ییٖتِس کالس نہٕ ییٚتہِ اِلیٖگل قٕصہٕ چلان چھِ، ہسپتال کِتھ پٲٹھۍ گوٚو بنٛد؟ اچانکن گوٚو ہسپتال، یِمو نیوٗ یہِ قتلا کٔرِتھ، پانہٕ گٔے غٲب۔ ٹھیٖک۔ بوٗز حظ؟ بوٗز حظ؟ ٹھیٖک، ٹھیٖک۔ ییٚمِس چھا اینستھیسیا؟ أمِس چھِنہٕ پَیی کیٛاہ چھُ کَرُن۔ أمِس چھُنہٕ پَیی مےٚ کیٛاہ میٹابولزم دیُت۔ أمِس چھِنہٕ پَیی۔ اینستھیسیا چھُکھ دیُتمُت أمِس لڑکی، اینستھیسیا پتہٕ چھَنہٕ یہِ کم سے کم ہوشن منٛز آمٕژ کٔژَن گھنٹن؟ دِنہٕ وٲلِس چھِنہٕ پَیی لگ بگ 6 گھنٹن ٲسمٕژ حظ۔ 6 گھنٹن؟ اہن حظ، آ۔